السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ آز پرو أسۍ عیٖد کیٛاہ گٔے۔ آج عید کا تہوار ہے، دپان آز ہسا چھُ عیٖد ہُنٛد بوٚڑ دۄہ۔ یہ ہر طرف خوشی ہی خوشی ہے، یعنی پرٛٮ۪تھ کُنہِ سایڈٕ چھِ خوشی خوشی۔ ہاں، چھےٚ نا؟ یہ تہوار بڑی دھوم دھام سے منایا جاتا ہے۔ دپان یہِ تہوار، یہِ بوٚڑ دۄہ ہسا چھُ بڑٕ دھوم دھام سان یِوان مناونہٕ، چھُنا یِوان مناونہٕ؟ یعنی چُرگیُش چھُ آسان، کرٛٮ۪کہٕ چھِ آسان، وغیرہ چیٖز آسان، چھِ آسان، چھِ یِہوٚے پَلو اَنان، پوشاک اَنان، وغیرہ چیٖز اَنان، نوٚو نوٚو استعمال کران۔ یہ تہوار رمضان کے مہینے بھر کے روزوں کے بعد آتا ہے۔ یہِ تہوار، یعنی یُس یہِ عیٖد چھِ، یہِ بوٚڑ دۄہ چھُ، یہِ ہسا چھُ ییٚلہِ أسۍ یہِ ماہِ رمضانَس منٛز روزٕ تھاوان چھِ، تہٕ پَتہٕ ییٚلہِ سُہ رٮ۪تُک رٮ۪تھ پوٗرٕ گژھان چھُ، پَتہٕ چھِ یِوان یہِ عیٖد، چھِنا یِوان؟ مناوان چھِ أسۍ۔ اَتھ وَنان چھِ روزَن ہُنٛد۔ روزوں میں صبح سے شام تک لوگ نہ کچھ کھاتے ہیں، نہ پیتے ہیں۔ یعنی یِمَن روزَن منٛز نہ چھُ، یعنی صبح پٮ۪ٹھ شام تام چھِنہٕ لوٗکھ کانٛہہ تہِ چیٖز نہ کھٮ۪وان نہ چٮ۪وان۔ رمضان کا مہینہ ختم ہونے پر جب شام کو چاند دکھائی دیتا ہے، ییٚلہِ زِ یہِ ماہِ رمضانُک رٮ۪تھ ختم گژھان چھُ، یِم روزٕ دٔرِتھ ختم گژھان چھُ، تہٕ شامُک ییٚلہِ ٹایم واتان چھُ، چاند دکھائی دیتا ہے، تہٕ پتہٕ چھُ یِوان اَسہِ ژٔنٛدر اَتھِ، وٕچھان چھِ أسۍ ژٔنٛدر۔ تو اگلے دن عید منائی جاتی ہے، تہٕ بیٚکہِ دۄہ چھِ أسۍ مناوان پتہٕ عیٖد، بیٚکہِ دۄہ چھِ أسۍ عیٖد مناوان۔ اس عید کو عید الفطر کہتے ہیں۔ تہٕ اَتھ عیٖد چھِ وَنان أسۍ، اَتھ عیٖدَس چھِ وَنان أسۍ عید الفطر۔ اسے میٹھی عید بھی کہا جاتا ہے۔ اَتھ وَنان چھِ میٹھی عیٖد۔ کیٛاہ وَنان چھِس؟ میٹھی عیٖد، یعنی بَڑٕ میٖٹھ عیٖد، یعنی ٹٲٹھ عیٖد چھا آسان کِنہٕ نہ؟ تۄہہِ ترٲو فِکرِ؟ تہٕ کئی دن پہلے سے عید کی تیاریاں کی جا رہی ہیں۔ کئی دن پہلے سے عید کی تیاریاں کی جا رہی ہیں۔ بیٚیہِ کیٛاہ چھُ اَتھ، یِم عیٖد خٲطرٕ چھُ برٛونٛہٕے یِوان کینٛہہ تیٲری کرنہٕ، یعنی نٔے پَلو پٮ۪وان اَنٕنۍ، نٔے، مکانَس پٮ۪وان صفٲیی کَرٕنۍ، پنٛنِس پانَس پٮ۪وان صفٲیی کَرٕنۍ، کَمرَن پٮ۪وان صفٲیی کَرٕنۍ، نوٚو بِستَر پٮ۪وان چھَلُن چھۄکُن وغیرہ، پٮ۪وان تہٕ صاف تھاوُن پرٛٮ۪تھ کانٛہہ چیٖز۔ تہٕ بازاروں میں بڑی رونق ہوتی ہے۔ تہٕ گٔژھِو تُہۍ بازرَن منٛز، تَتہِ چھِ آسان بدلے رونقا، لُکھ جماعتھا آسان چھِ پھیران اورٕ یورٕ، ژھانٛڈان نٔے نٔے چیٖز، ژھانٛڈان نوٚو نوٚو حساب کِتاب۔ کوئی کپڑے خرید رہا ہے، کانٛہہ چھُ آسان پَلو ہٮ۪وان، تو کوئی جوتے، تہٕ کانٛہہ چھُ ہٮ۪وان نٔے بوٗٹھ تہِ آسان ہٮ۪وان، چھِنہ ہٮ۪وان؟ کچھ لوگ طرح طرح کی روٹیاں اور مٹھائیاں خرید رہے ہیں۔ کینٛہہ لوٗکھ چھِ تِم تہِ آسان یِم زَن مُختٔلِف قٕسمَن ہٕنٛز ژۄچہِ مِٹھٲے ہٮ۪وان چھِ۔ کچھ سویاں بھی خرید رہے ہیں، کینٛہہ چھِ آسان باقٕے چیٖز تہِ ہٮ۪وان۔ تۄہہِ توٚر فِکرِ؟ کیٛاہ چھِ ہٮ۪وان؟ باقٕے چیٖز تہِ ہٮ۪وان۔ ہاں، کھلونوں کی دکانوں پر بھیڑ لگی ہوتی ہے، یِم زَن گِنٛدَن چیٖز آسان، تَتہِ تہِ آسان چھِ واریاہ رش لٔگِتھ۔ چھِ آسان گھر گھر اچھے کھانے پک رہے ہیں۔ گرن، پرٛٮ۪تھ کُنہِ گرس منٛز چھِ آسان اَصٕل اَصٕل کھٮ۪ن چٮ۪ن یِوان تیار کرنہٕ۔ آج صبح ہوتے ہی سبھی چھوٹوں بڑوں نے نہا دھو کر نئے کپڑے پہنے۔ دَپان آز صُبحٲے، یعنی عیٖد دۄہ صُبحٲے، ییٚلہِ ؤتھۍ سٲری تھوٚد، تہٕ سٲری لۄکٕٹۍ بٔڑۍ یِم زَن ٲسۍ، تِم لٔگۍ سرٛان کرنہِ، پنٛنِس پانَس لٔگۍ چھَلنہِ چھۄکنہِ، تہٕ پَتہٕ لٔگۍ نٔے کپرٕ لاگنہِ۔ کیٛاہ لٔگۍ؟ لاگنہِ، یعنی لٲگِکھ۔ ہر شخص خوش نظر آتا ہے، پرٛٮ۪تھ کانٛہہ شخص یِوان، پرٛٮ۪تھ کانٛہہ نفر یِوان چھُ، چاہے لۄکُٹ چھُ، بوٚڑ چھُ، کوٗر چھُ، کوٚٹ چھُ، بٕڈٕ چھُ، ہاں، بٔڑ چھِ، سُہ تہِ لاگان چھُ، یعنی سُہ تہِ یِوان خۄش نظرِ۔ تٔمۍ سٕنٛدِس اَتھ ڈٮ۪کَس پٮ۪ٹھ آسان چھُ خوشی، یعنی پرٛٮ۪تھ کانٛہہ حساب باسان تٔمۍ سُنٛد خۄشٕے خۄش۔ عید گاہ جانے کی تیاریاں ہو رہی ہیں، کیٛازِکہِ اَمہِ ساتہٕ چھُ آسان گژھُن، یعنی بیٚیہِ چھُ آسان گژھُن عیٖد گاہ۔ تَتہِ کیٛاہ کَرُن چھُ آسان؟ تَتہِ چھِ آسان نٮ۪ماز پَرٕنۍ، عیٖد نٮ۪ماز۔ بچے صبح سویرے ہی بڑوں کو سلام کر کے ان سے عیدی اور دعائیں لے چکے ہیں۔ دَپان یِم زَن لۄکٕٹۍ بَچہٕ آسان چھِ، تِم چھِ گژھان صُبحٲے یِمَن بَڑٮ۪ن، یعنی مٲلِس، ماجہِ، مامَن، پۄپھَن نِش، تہٕ تِمَن چھِ ہٮ۪وان عیٖد خرٕچ، بیٚیہِ چھِ تِمَن نِش رَٹان دُعا۔ کیٛاہ چھِ رَٹان؟ دُعا، یعنی ؤری خٲطرٕ۔ لوگ عید گاہ جانے سے پہلے غریبوں اور محتاجوں میں صدقہ فطر بانٹ رہے ہیں۔ دَپان لوٗکھ چھِ کران کٲم، عیٖد گاہ گژھنہٕ برونٛٹھ، کیٛاہ کران چھِ تِم کٲم؟ غریٖبن، محتاجن، مُفلِسن وغٲرہن چھِ دِوان تِم صدقہٕ فطر، یُس زن اَسہِ ضروٗری چھُ آسان دیُن یِمن روزن ہٕنٛز زکوٰۃ۔ ہاں، تاکہ غریب لوگ بھی عید کی خوشی میں شریک رہیں۔ کیٛازِ چھِ دِوان تِمن؟ کیٛازِ کہِ یِمن آسہِ کینٛہہ غریٖب لُکھ یِم آسان، مُفلِس یِم زن آسان، تِمن چھِنہٕ آسان پونٛسہٕ وقتس پٮ۪ٹھ کینٛہہ، تہٕ تِم تہِ کرن یہِ خوشی بڑٕ شان سۭتۍ، خوشی سان۔ بچے خوشی کے مارے پھولے نہ سما رہے ہیں۔ دَپان یِم زَن بَچہٕ آسان چھِ لۄکٕٹۍ لۄکٕٹۍ، یِمَن چھِ تیٖژ خوشی آسان، یِم چھِ زرنٛگ زرنٛگ آسان کَران۔ حامد بھی آج بہت خوش ہے۔ دَپان حامد تہِ چھُ آزٕ خۄش، یُس زَن تۄہہِ منٛز چھُ اَکھ، تۄہہِ تہِ ٲسِو خۄش، ٲسِو نا؟ اس کے ابا نے اس کے لیے نیا کرتا پاجامہ اور ٹوپی سلوائی ہے۔ تٔمۍ سٕنٛدۍ مٲلۍ ہیٚژ تٔمِس خٲطرٕ کیٛاہ؟ نٔو قمیٖض، نوٚو یزار، پٲجام وغیرہ، ہاں، ٹوٗپۍ لٲجنَس نٲلۍ، لٲجنَس نا؟ نہا دھو کر وہ بھی عید گاہ جانے کی تیاری کر رہا ہے۔ دَپان سرٛان کٔرِتھ چھُ سُہ تہِ تیٲری کران، بہٕ تہِ گژھٕ ہا عیٖد، بہٕ تہِ گژھٕ عیٖد نٮ۪ماز پرنہِ عیٖد گاہ۔ اس کی بہن عذرا نے بھی نیا فراک اور شلوار پہنا ہے۔ تٔمۍ سٕنٛز بیٚنہِ یۄس زَن ٲس، تٔمۍ یَس ناو اوس عذرا، تٔمۍ تہِ لوگ نوٚو فراک، بیٚیہِ لوگُن شلوار تہِ۔ عذرا دوپٹہ اوڑھ کر بہت خوش ہے۔ دَپان تٔمۍ وول پانَس دُپٹہٕ تہٕ روٗز واریاہ خۄش۔ شہر سے لوگوں کی ٹولیاں عید گاہ کی طرف چل پڑی ہیں۔ دَپان شہرو منٛز یِم لوٗکھ آسان چھِ، تِم چھِ جمٲژن منٛز نیران، تِم چھِ بَڑٮ۪ن بَڑٮ۪ن گرُپن منٛز نیران تہٕ گژھان چھِ کوٚت؟ عیٖد گاہ نٮ۪ماز پرنہِ۔ ساتھ میں بچے بھی ہیں، تہٕ سۭتۍ آسان تِمن بچہِ تہِ لۄکٕٹۍ لۄکٕٹۍ۔ وہ ہنستے کھیلتے جا رہے ہیں۔ تِم چھِ بڑٕ اسان اسان پکان وتہِ، ہاں، گِنٛدان گِنٛدان۔ سب لوگ عید گاہ پہنچ گئے۔ دَپان سٲری لوٗکھ ییٚلہِ عیٖد گاہ واتان چھِ، وہاں سبھی نے نماز پڑھی، تہٕ تَتہِ پٔرٕکھ ساروِیو نٮ۪ماز۔ تَتہِ لٔج ساروِیَن ہٕنٛز نٮ۪ماز۔ نماز کے بعد ہاتھ اٹھا کر خدا سے دعا مانگی۔ نٮ۪ماز پٔرِتھ لٔگۍ تِم خۄدایَس اَتھٕ، یعنی تھوٚد تُلِتھ لٔگۍ خۄدایَس دُعا منٛگنہِ۔ اس کے بعد سب ایک دوسرے سے گلے ملے۔ اَمہِ پتہٕ کوٚرُکھ تِمو اکھ أکِس سۭتۍ ہینڈ شیک، نالہٕ مٲتۍ وغیرہ، ہاں۔ ایک دوسرے کو عید کی مبارکباد دی۔ تہٕ أکِس بیٚکِس دِتُکھ، یعنی پانہٕ ؤنۍ کوٚرُکھ اکھ أکِس عیٖد مُبارک تہِ۔ عید گاہ کے باہر میلہ لگا ہوا ہے۔ دَپان اَتھ عیٖد گاہَس نیٚبٕرۍ کِنۍ زَن آسان چھُ مٲلہٕ لوٚگمُت، مٹھائی اور کھلونوں کی دکانیں سجی ہوئی ہیں۔ کیٛازِ کہِ اَتہِ چھِ آسان مِٹھایہِ، مِٹھٲے، کھِلون، گِنٛدن تماشہٕ وغیرہ، ہاں، تِم دُکان آسان سجاونہٕ آمٕتۍ۔ ہنڈولے بھی لگے ہوتے ہیں، ہنڈول تہِ آسان چھِ یہِ لاگنہٕ آمٕتۍ۔ بچے جھولا جھول رہے ہیں، تہٕ بچہِ چھِ آسان یِمن پٮ۪ٹھ کھٔتمٕتۍ تہٕ پتہٕ یعنی جھولا جھول رہے ہیں، تِم تہِ آسان چھِ اَتھ جھوٗلَس پٮ۪ٹھ کھٔتمٕتۍ تہٕ پنٕنۍ خوشی مناوان۔ حامد کے ابا نے مٹھائی خریدی۔ حامد سُنٛد مول یُس زَن اوس، تٔمۍ ہیٚژ مِٹھٲے۔ حامد نے کھلونوں کی دکان سے اپنے لیے جہاز اور عذرا کے لیے ناچنے والا ریچھ خریدا۔ حامدن تہِ کٔر کٲم، یہِ تہِ کھوٚت اَتھ دُکانَس پٮ۪ٹھ، تٔمۍ ہیٚژ، پانَس خٲطرٕ ہیوٚتُن جہاز، بیٚیہِ ہیوٚتُن عذرا یعنی بیٚنہِ خٲطرٕ کیٛاہ، یعنی نَژَن وول ریٖچھ، یعنی ہاپُت تہِ ہیوٚتُن۔ سب خوشی خوشی اپنے گھر آئے، تہٕ پتہٕ آیہِ پنُن گرٕ خوشی کران کران۔ حامد کو دیکھتے ہی عذرا دوڑی آئی۔ دپان یُتھُے حامد وُچھ أمۍ عذراہن، یعنی أمۍ سٕنٛز بیٚنہِ، سۄ آیہِ ٹٕکان ٹٕکان۔ حامد نے اسے مٹھائی اور کھلونے دیے۔ حامدن دِژ تٔمِس مِٹھٲے، بیٚیہِ دیُتنَس یہِ کھِلون تہِ۔ حامد کے دوست موہن اور ولیم عید کی مبارکباد دینے حامد کے گھر آئے۔ حامدس یِم دوست ٲسۍ، یِم اوس موہن، أکِس اوس ناو موہن، بیٚکِس اوس ناو ولیم، تِم تہِ آے أمِس عید مبارک دینے گرٕ کس حامدس۔ حامد کی امی نے انہیں سویاں اور مٹھائی کھلائی۔ تٔمۍ حامد سٕنٛز مٲج یۄس زن ٲس، تٔمۍ دیُت یِمن کیٛاہ؟ یہِ کیٛاہ سا گرِ روٚنمُت اوسُکھ ماز وغیرہ، ہاں، تہٕ بیٚیہِ دِژنکھ مِٹھٲے تہِ، دوٚپنکھ، "کھیٚیِو سا تُہۍ۔" تہٕ یِتھ کٔنۍ مۄکلیو اَسہِ یہِ سبق۔ تہٕ اَتھ چھِ پَتہٕ کینٛہہ سوال، تِم وٕچھو، بٲری تعالیٰ ہن اگر یوٚژھ دُبارٕ زندگی تھٲوٕن، تہٕ تِم ہٮ۪کو أسۍ تۄہہِ ہٲوِتھ۔ فی الحال اوس یہِ عیٖد کیٛاہ گٔے تہٕ عیٖد کیٛاہ، اَتھ چھِ وَنان عیٖد الفطر۔ کیٛازِ وَنان أسۍ عیٖد الفطر؟ اَتھ دوران چھِ آسان أسۍ کیٛاہ؟ روزدار اَتھ رٮ۪تہٕ کِس رٮ۪تَس۔ تہٕ پَتہٕ چھِ ییٚمہِ دۄہ یہِ عیٖد آسان چھِ، یعنی اَمہِ برونٛٹھَے چھِ أسۍ کَران صدقہٕ فطر عطا، تاکہِ سانہِ روزَن روزَن ٹھیٖک تہٕ سٲنۍ روزَن روزِ حفاظت۔ تۄہہِ ترٛٲو فِکرِ، تُہۍ تہِ ٲسۍزیو یِتھَے کٔنۍ کَران تہٕ تُہۍ تہِ روٗزِو پَتہٕ ٹھیٖک تہٕ خوشی مَناوان کَران ٲسِو۔ تہٕ پَتہٕ چھِ یِم بۄنہٕ کِنۍ کینٛہہ الفاظ، لفظ، یِم وٕچھو آیندٕ خٲطرٕ بیٚکہِ ٹایمہٕ، بیٚکہِ وقتہٕ۔ تۄہہِ ترٛٲو فِکرِ، وٕنکیٚنَس گوٚو یُتُے یوت، باقٕے شُکریہ۔